گوٚو سون محترم نثار صٲب۔ رمضان آوے بے خبر، پتہٕ توب کروت توب کر۔ رمضان آوے بے خبر، پتہٕ توب کروت توب کر۔ وَلہٕ توش وۄنۍ رمضان۔ وعلیکم السلام ورحمۃ اللہ۔ محمد حذیف، وعلیکم السلام ورحمۃ اللہ۔ چوٗنٛکہِ حضرت، أسۍ چھِ آمٕتۍ پاسپورٹ آفِس۔ ہیٚکِو تُہۍ وٕچھِتھ، مےٚ سۭتۍ چھُ نثار صٲب تہِ۔ میں پامپورہ سے، اللہ تعالیٰ تھٲینو سلامت۔ انشاءاللہ جلدی جلدی آئیں گے انشاءاللہ۔ زیب صٲب، انشاءاللہ الرحمن یِمو جلدی پامپور۔ سر، ؤلِو نیروا سر؟ سر، نیروا؟ وَلہٕ، اَتھ ژھیٚنۍ ییٚتہِ سٲری کُلۍ۔ Okay, which boat is it? تُل دِ تیٚلہِ نظرا، وٕچھ بۄڑ وۄڑ اگر بَنیو۔ تُل، بہٕ ژھال اَندَر اَکھ مِنَٹ، ہہ؟